اِشفاق صٲب۔ علی چمچِن سُہ ہُہ اوس نا سُہ نوشہِ، سُہ کیٛاہ اوس ہُپٲرۍ کران؟ مےٚ چھا پَے کیٛاہ چھِ کران؟ آز آسہِ ژھٹھ ژھٹھ کران سٲلِم لوٗکھ یار۔ آز آسہِ چلان یہِ زَن زٕ نمبر کٲمہ۔ بہٕ اوسُس گژھان کہِ یِہِنٛدِس منٛز پریشان۔ بہٕ اوسُس دَپان، یِمو کَتہِ اَنہِ یِم رۄپیہِ؟ یِمَن آے کالہٕ آسان اَکھ گٲڑۍ، صُبحَس بیٛاکھ۔ بوٗز حظ زُبیر صٲبا؟ ہاں۔ مےٚ چھُ باسان، یِم چھِ کران زٕ نمبر کٲم۔ مےٚ تہِ چھُ باسان، ہُہ چھُ نا علی فایر چھُ نا سُہ علی فایر، بیٚہہ پَتھر بہٕ وَنَے۔ ہُہ چھُ نا سُہ علی فایر۔ اچھا۔ تٔمۍ تہِ چھِ أمِس سکارپِیو۔ مےٚ چھُنہٕ فِکری تَران۔ یَتھ محلسٕے سٲروِیَن گاڑِ۔ ہے، السلام علیکم، ہے، وعلیکم السلام۔ ہے، تُہۍ کیٛاہ آسان یَتھ لُکہٕ ہُنٛد أنٛزران گٔنٛزران یار؟ خٲرٕے چھا یار؟ لُکہٕ ہُنٛد أنٛزران گٔنٛزران چھِو تُہۍ، خٲرٕے چھا؟ ژےٚ اَدلہٕ بدلہٕ بوٗزمُت، أسۍ چھِ پننی کَتھ کران۔ نہ، نہ، بہٕ اوسُس بوزان، یَتھ تُہۍ ٲسِو لُکہٕ ہُنٛد أنٛزران گٔنٛزران۔ ہے، نا یار، ہے، ژےٚ بوٗزُتھ غلط۔ باسان ایٚکسِڈنٹ۔ ہے، کم سے کم گرِ ٲسۍزیو بیٚہوان، کیٛاہ چھُو گوٚمُت، کیٛاہ بَنیو؟ یورٕ چھِ زَنہِ مۄہنی نیران، موج بیٚنہِ چھِ یَپٲرۍ نیران۔ أسۍ چھِ پننی کَتھ کران۔ ژےٚ ما چھُ ہَچُو بَم وَم کھالُن؟ بہٕ آسے نہٕ سَمجھان، نہ آسے نہٕ بہٕ، بہٕ آسے وَنان ژےٚ یار، کیٛاہ وَنَے بہٕ ژےٚ؟ تُہۍ چھِو لُکہٕ ہُنٛد أنٛزران گٔنٛزران یار، گرِ بِہزیو کُٹھِس منٛز۔ کیٛاہ چھُو کران، کیٛاہ بَنیو؟ بہٕ نہ چھُس سَمجھان پَکان۔ یہِ گوٚو بیٛاکھ۔ یہِ کَتہِ چھُ سیوٚد پانہٕ؟ یہِ چھا أمۍ سٕنٛز حالات وٕچھمٕژ؟ مےٚ چھِ پَتہ نَتہٕ کیٛاہ۔ وۄنۍ یی اَسہِ وۄنۍ ناٹک ییٚتٮ۪ن۔ یہِ چھُ اگر وٕچھو نا، یہِ چھُ تمام ہا بیران اَتھ ژٔٹۍ ژٔٹۍ۔ باغَس منٛز چھِ یہِ گژھان تمام ڈَکھ چھِ یہِ اَنان ژٔٹۍ۔ وۄنۍ کَتھ چھِ یہِ دۄہَس 50 رۄپیَن پٮ۪ٹھ لَڑٲے کَران، بیٚیہِ وٕنہِ اَسہِ ناٹک ییٚتٮ۪ن۔ آز چھِی نہٕ کٕہٕنۍ سیوٚد۔ ژھۄپہٕ کر، یورٕ چھِ بانٛگ۔ اَدٕ بانٛگ چھِ پَران، زَن آسہِ سانہِ مَسجِد پَران۔ ہے، سٲنۍ مَسجِد، ہُہ مَسجِد کیٛاہ، سۄ چھا ہُمۍ بیٚیہِ خۄدا صٲبَن بَنٲومٕژ؟ سانہِ مَسجِد ما چھِ بانٛگ پَران؟ ہے، سُہ تہِ ہا چھِ۔ بسم اللہ الرحمن الرحیم۔ ہے، یَپٲرۍ ہے پٔرٕکھ بانٛگ۔ مےٚ باسان، گۄڈٕ یِمَے بہٕ نٮ۪ماز تہِ پٔرِتھ۔ سیُن یی پَتہٕ تہِ اَنَن۔ سیُن گژھِ پَتہٕ تہِ تیار۔ وَلہٕ، مےٚ باسان، گۄڈٕ گژھٕ بہٕ مَسجِد شریٖف۔ اللہ اکبر۔ بسم اللہ الرحمن الرحیم۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ استغفر اللہ۔ سُہ چھُ نادان اِنسان اَسان کیٛاہ چھُ؟ مےٚ چھُنہٕ شرم ما چھُ؟ مےٚ باسان، بہٕ دِمے یِمَن کُن نظر، یِم نادان اِنسان کیٛازِ اَسان؟ یِمَن ٲس یہِ اوترٕ مےٚ سۭتۍ لَڑٲے۔ او جوانو، او جوانو، او یار میٛانہِ، او میٛانہِ گوٚبرا۔ استغفر اللہ، استغفر اللہ۔ ہے، تۄہہِ چھُو نا شرما ورما کینٛہہ؟ یہِ شرم چھُوا بُزِتھ تھٲومٕژ؟ ہے، یورٕ حظ چھِ بانٛگ پَران، تُہۍ چھِو اَسان۔ چلو، ؤتھِو نٮ۪مازِ شریٖف۔ أسۍ تہِ آے، پَکھ ژٕ، پَکھ۔ پَکھ، پٔرِو نٮ۪ماز شریٖف۔ ہے، یوکُن جوٲنی نا چھُنہٕ روزَن واجِنۍ پرپوٗران۔ کِہیٖنۍ چھُنہٕ جوٲنی روزَن واجِنۍ۔ موت چھُ اَٹَل، موت ہیٚکہِ کُنہِ تہِ ساتَن یِتھ۔ بانٛگی چھُ آمُت قرآنِ مجیٖد بنٛد کرنہٕ، مگر تُہۍ چھِو اَسان۔ کیٛاہ گوٚو، کیٛاہ بَنیو تۄہہِ؟ ؤتھِو، ؤتھِو، پٔرِو نٮ۪مازِ سجدٕ، ؤتھِو۔ کیٛاہ گوٚو؟ موت چھُ اَٹَل، موت ہیٚکہِ کُنہِ تہِ ساتہٕ یِتھ۔ آز حظ چھِ کَم کَم جوان گژھان۔ گرِ آسان کالہٕ تہِ لَڑٲے، صُبحَس تہِ لَڑٲے۔ أسۍ کیٛاہ نٮ۪مازِ یِمو؟ نیر، ژٕ کٔژ نٮ۪مازا پَرَکھ؟ اچھا، شُرٮ۪ن کر تہٕ ژٕ یہِ نصیحت، ہا؟ زُبیر صٲبا، مےٚ وایہِ نہٕ أمۍ سٕنٛز نٮ۪ماز، یہِ دِیہِ سجدٕ ہوٚتہِ مَسجِد منٛز، پَتہٕ بیٚیہِ حمامَس منٛز بَک بَک کَرنہِ۔ وَنان، اَسہِ وَنان یَتھ ناٹک۔ ہے، آز نہ چھِنہٕ کٕہٕنۍ سیوٚد، ژےٚ ووٚنمَے نا مےٚ، آز نہ چھِنہٕ کٕہٕنۍ سیوٚد۔ اَہَن، نہ، حقیٖقت حظ چھِ۔ اَسہِ ہاوان نٮ۪ماز پَرٕنۍ، بوٗزتھا؟ مےٚ وَیا أمۍ سٕنٛز نٮ۪ماز۔ او، نٮ۪مازا پٔری، آز ہٲیی اَسہِ نٮ۪ماز۔ پَتہٕ آسان حمامَس منٛز بکواسا لوگمُت۔ بکواسا لوگمُت، اَہَن حظ، کیٛازِ پٮ۪ٹھ ہور تام، بکواسا لوگمُت، ہا؟ پانَس نہٕ، پنٛنٮ۪ن شُرٮ۪ن نہٕ کَران نصیحتا کینٛہہ۔ پَنٕنۍ شُرۍ وٕچھ کیٛاہ چھِ کَران۔ ہَپٲرۍ آسان تِمَن، ہَپٲرۍ پھیران تِمَن باغو مٔنٛزۍ۔ ڈَکھ نا روٚس روٚس باغو مٔنٛزۍ تِمَن پیٖران۔ ژھٕنو تِمو ڈَکھ۔ بیٚیہِ کٔرِو ییٚتٮ۪ن کَتھ، فضوٗل کَتھ کٔرِو۔ دٔلیٖل آسہِ۔ وَنان ٲسۍ ڈرٛاما وَنان۔ ڈرٛاما وَنان۔ ییٚتہِ پٮ۪ٹھ ہور پَنٕنۍ شُرۍ آسان ہَپٲرۍ یِمو باغو مٔنٛزۍ پھیران تَتھ ژوٗرِ ڈَکھ ژوٗرِ۔ کوٚر تَتھ زٔمیٖنَس فان۔ فان ہا نیوٗس کٔرِتھ۔ بیٚیہِ لَڑٲے وٕچھ تھا اوترٕ، وٕچھ تھا سۄ لَڑٲے؟ چھَنہٕ وَیی نہٕ أمۍ سُنٛد اَکھ رَژھ تہِ۔ اَکھ رَژھ نہٕ۔ کٔری کَتھ وۄنۍ۔ کَتھا کَران۔ ڈوٚلمُت بِچور۔ کیٛاہ ژےٚ وارٕ کر اوسُکھ؟ کیٛاہ دٔلیٖل گٔے تھوڑا؟ مےٚ گوٚو ہارٹسٕے۔ کیٛاہ دٔلیٖل گٔے ژےٚ؟ اچانک ہارٹس فیل، زبردست وا۔ یِتسٕے کالس کٔر ژےٚ، مگر اکھ چیٖزا وَنان، یہِ اوس یہِ وَنان حقیٖقت۔ لُکن أنٛدرَن گوٚژھ نہٕ گژھِ نہٕ زانٛہہ۔ اکھ کَتھا وَنان، اَسہِ ہا پَزِ نہٕ غٲبت کَرٕنۍ۔ غٲبت کَرٕنۍ کٲنٛسہِ نہٕ، نہ، یہِ اوس حقیٖقت، أسی چھِ غلط۔ وَنان ٹھیٖک، زبردست وا۔ أسی چھِ ٲسۍ مٕتۍ غلط۔ پَتہٕ کیٛاہ بَب، اگر بہٕ بچاوَس نا، بہٕ کَرَے توبہٕ، بہٕ پَرَے وۄنۍ نٮ۪ماز أزکہِ پٮ۪ٹھ۔ اَہَن، بہٕ تہِ پَرَے نٮ۪ماز أزکہِ پٮ۪ٹھ، ژھَن بَلاے۔ أسی آسہِ غلط۔ أسی چھِ غلط، أسی چھِ غلط۔ ژےٚ ووٚنُتھ حقیٖقت ووٚنُتھ ژےٚ۔